یہِ چھُ پیوٚو اَسہِ اِشکال تہِ کہِ اللہ تعالیٰ چھا سونٛچان گۄڈٕ پَتہٕ کَران کٲم؟ یہِ زَن تَتہِ چھُ کُن فیکوٗن، تہٕ اَتھ کٔرۍتو تھوڑا وضاحت، یہِ چھُ۔ اَتھ اَندَر اوس یہِ مطلب کہِ صحابی اَکھ چھُ یِوان در خدمتِ محمد رسول اللہ، یہِ چھُ وَنان، دَپان، یا رسول اللہ، قل بل ما شاء اللہ وشئت۔ یعنی کہِ، یا رسول اللہ، یہِ تُہۍ سوٗنٛچِو، تہِ سونٛچہِ پروردگار۔ اورٕ چھُ جواب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم کہِ، قل بل ما شاء اللہ وحدہ۔ کہِ پروردگار یہِ پننہِ جایہِ سونٛچان چھُ، تی چھُ بنان۔ بہٕ چھُس ہٮ۪کان أمِس شریٖک گٔژھِتھ کہِ یہِ چھُ فرماوان پانہٕ محمد رسول۔ مےٚ فرموو نہٕ یہِ، مےٚ ووٚن نہٕ کہِ پروردگار چھُ سونٛچان پتہٕ کران، حالانکہ سوچ کوئی غلط چیز نہیں ہے۔ رب العالمینن چھُ سوٗنٛچتھٕے یہِ چیٖز بنوومُت، الذی خلق الموت والحیات لیبلوکم ایکم احسن۔ رب العالمین فرمان، مےٚ بنوو دُنیا۔ ییٚلہِ بنوو، that means پروردگارن چھُ گۄڈٕ سوٗنٛچمُت، بہٕ ہسا بناوٕ دُنیا۔ سونٛچ چھَنہٕ کمزوری کینٛہہ۔ کمزوری چھِ اَکوے چیٖز، سُہ گوٚو غصہٕ۔ دوٚیِم کَتھ، رب العالمینس چھَنہٕ کُنہِ قٕسمٕچ کوتٲہی سوائے اَکھ چیٖز، سُہ گوٚو پروردگارس نِش چھُنہٕ ظُلم کینٛہہ۔ یِہوٚے چھُ رب العالمینس، اگر أسۍ وَنو اللہ نعوذ باللہ کمزوری، ربس نِش چھُ اَکوے چیٖز، سُہ گوٚو ظُلم۔ باقی پروردگار سوچ بھی سکتا ہے، ان کے ہاتھ بھی ہے، بیدیہ، سورہ آل عمرانس اندر چھِ بیدیہ، ربس چھِ اَتھٕ تہِ، ربس چھِ أچھِ تہِ، ربس چھِ۔ تیٚلہِ چھُنہٕ پروردگارس دَپو، ہے، ییٚلہِ نہٕ رب العالمین سونٛچان چھُ، أمِس کَتھ کِژھ چھِ أچھ؟ یہِ چھُ قرآنِ مجیٖد وَنان، ییٚلہِ نہٕ پروردگارس ضوٚرَتھ چھُ، یہِ چھُ کُن فیکُن، أمِس آسہِ نہٕ اَتھٕکۍ ضوٚرَتھ تہِ۔ مگر قرآنِ مجیٖد چھُ وَنان، نہ، ربس چھِ اَتھٕ تہِ، ربس چھِ سونٛچ تہِ، رب العالمینس چھِ أچھِ تہِ، رب العالمینس چھِ کھۄر تہِ، مگر کِتھ کٔنۍ چھِس؟ Beyond imagination. أسۍ ہٮ۪کو نہٕ تہِ چیٖز سوٗنٛچِتھ، أسۍ ہٮ۪کو نہٕ تہِ چیٖز پننِس ذہنس منٛز أنِتھ کہِ رب العالمینس چھُ سونٛچ تہِ، یہِ چھُ ثٲبت قرآنِ مجیٖدس اندر۔ مگر یہِ چیٖز ووٚن نہٕ مےٚ کینٛہہ، یہِ چھُ وَنان پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ قل بل ما شاء اللہ وحدہ۔ رب العالمین چھُ سونٛچس منٛز تہِ پانے رب العالمین۔